اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری چھِو زانان کہِ أسۍ ہیٚتِن ماہ رجبس منٛز دٲخل گژھٕنۍ۔ رجب چھِ رحمتُک رٮ۪تھ، رجب چھِ برکتُک رٮ۪تھ، یُس زن پروردگار متعالن پانس سۭتۍ منسوٗب کوٚر۔ دوٚپُن، یہِ چھُ میون رٮ۪تھ۔ خداوند کریم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہٕ پیغام سوزان، فرماوان چھُس اُمتس، وَن کہِ یہِ چھُ خدا صٲبس پنُن رٮ۪تھ۔ اگر ماہ رجبس منٛز انسان اکھ گُناہ کرِ، أمِس چھِ زٕ عذاب تُلٕنۍ۔ اگر ماہ رجبس منٛز اکھ نیک عمل کرِ، أمِس چھِ 20 نیک عملن ہٕنٛدۍ ثواب نامۂ اعمالس عطا یِوان کرنہٕ۔ یُس یہِ شخص ماہ رجبس منٛز اول رجب یا رجب کہِ گۄڈٕنِکۍ جمعہ یا 15ہمہِ شب یا 27ہمہِ شب بیدار روزِ، پروردگار متعال چھِ أمِس شبِ قدرٕکۍ ثواب نامۂ اعمالس عطا کران۔ اور رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماو، دپان، یُس تہِ شخص یتھ ماہ رجبس منٛز نمازِ زٕ زٕ رکعت بجا انہِ، پروردگار متعال چھُ تٔمِس 60 حجن، 60 عمرن ہٕنٛدۍ ثواب نامۂ اعمالس عطا کران۔ اور نمازِ ہُنٛد طریٖقہٕ چھُ یِتھ پٲٹھۍ کہِ دۄنوٕنی رکعتن منٛز چھُ سورہ حمد پتہٕ سورہ کافرون ترٛیٚیہِ لٹہِ اور اکہِ لٹہِ چھِ سورہ توحید پرُن۔ یہِ نماز کر ہٮ۪کو أسۍ پٔرِتھ؟ یہِ نماز ہٮ۪کو أسۍ پٔرِتھ شام پٮ۪ٹھ، یعنی صبحٕچ اذانہِ برونٛہہ برونٛہہ گژھِ یُن یہِ پرنہٕ۔ بیٚیہِ کیٛاہ فرمووُکھ؟ فرمووُکھ، یُس تہِ شخص ماہ رجبس منٛز 1000 لٹہِ پرِ لا الہ الا اللہ، لا الہ الا اللہ، پروردگار متعال چھِ أمِس 1,00,000 نیکی نامۂ اعمالس عطا کران، اور بیٚیہِ چھِ جنتس منٛز أمۍ سٕنٛدِ خٲطرٕ 100 شہر آباد کران۔ رٮ۪وایتن منٛز چھُ کہِ یُس تہِ شخص ماہ رجبس منٛز صبحٕکہِ وقتہٕ 70 مرتب اور ظہر کہِ وقت 70 مرتب پرِ استغفر اللہ و اتوب الیہ، استغفر اللہ و اتوب الیہ، اور امہِ پتہٕ تُلہِ پنٕنۍ اتھٕ، پتہٕ کیٛاہ پرِ؟ اللہم اغفر لی و تب علی۔ اگر یہِ شخص ماہ رجبس منٛز، یعنی ییٚمہِ دُنیا گوٚو اور أمِس آسہِ خدا رٲضی، اگر یہِ شخص ماہ رجبس منٛز ییٚمہِ دُنیا گژھِ، خدا آسہِ أمِس رٲضی۔ بیٚیہِ کیٛاہ فرمووُکھ؟ فرمووُکھ، یُس تہِ ماہ رجبس منٛز ترٛٮ۪ن دۄہن روزٕ تھایہِ، حتیٰ یُس جمعہ، بٹوار تہٕ برٛٮ۪سوار روزٕ تھایہِ، پروردگار متعال چھِ تٔمِس 9 ؤرین ہٕنٛدۍ عبادتٕکۍ ثواب نامۂ اعمالس عطا کران۔ اور بیٚیہِ کیٛاہ گژھِ یتھ ماہ رجب کِس رٮ۪تس منٛز یُن؟ یتھ منٛز گژھِ یُن کم از کم 10,000 مرتبہٕ سورہ توحیدٕچ تلاوت کرنہٕ۔ اگر نہٕ 10,000 مرتبہٕ، 1000 مرتبہٕ گژھِ یِنۍ سورہ توحیدٕچ تلاوت کرنہٕ۔ اگر نہٕ 1000 مرتبہٕ، 100 مرتبہٕ گژھِ یِنۍ سورہ توحیدٕچ تلاوت کرنہٕ۔ حتیٰ رٮ۪وایتن منٛز چھُ کہِ یُس تہِ شخص ماہ رجب کہِ روزِ جمعہ 100 مرتبہٕ پرِ، کرِ سورہ توحیدٕچ تلاوت، پگاہ روزِ قیامت آسہِ اکھ نوٗر اکھ، یُس أمِس جنتس منٛز نی، یُس أمِس جنتس منٛز نی۔ روزِ قیامت آسہِ نوٗر اکھ، یُس أمِس جنتس منٛز نی۔ امام صادق علیہ الصلوۃ والسلامن فرموو، دوٚپُن، یُس تہِ شخص زیارت امام حسین ماہ رجب کہِ گۄڈٕنِکۍ دۄہ پرِ، پروردگار چھُ تٔمِس ضروٗر تہٕ ضروٗر بخشان۔ اور 1 رجب چھِ ولادت امام محمد باقر علیہ الصلوۃ والسلام۔ 3 رجب چھِ شہادت امام علی نقی علیہ الصلوۃ والسلام۔ 5 رجب چھِ ولادت امام علی نقی علیہ الصلوۃ والسلام۔ 9 رجب چھِ ولادت حضرت علی اصغر علیہ الصلوۃ والسلام۔ 10 رجب چھِ ولادت امام محمد تقی علیہ الصلوۃ والسلام۔ 13 رجب چھِ ولادت امام علی علیہ الصلوۃ والسلام۔ 15 رجب چھِ شہادت ام المصائب حضرت جناب زینب کبریٰ سلام اللہ علیہا۔ 22 رجب چھِ نیاز امام صادق علیہ الصلوۃ والسلام۔ 25 رجب چھُ شہادت امام موسیٰ کاظم علیہ الصلوۃ والسلام، 27 رجب چھِ شبِ معراج، 28 رجب چھِ امام حسین علیہ الصلوۃ والسلام مدینہ پٮ۪ٹھ نیران کربلا کُن۔ انشاءاللہ پروردگار متعال دِیِن اسہِ یِم اعمال بجانُک توفیق کٔرِن اسہِ عطا۔ انشاءاللہ، بندہ حقیر تھٲیزیون پننٮ۪ن خاص دُعاہن منٛز یاد۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔